Assalamu alaikum. Eski videomuz havada bu. Yüz Bosporus'u, yüz Asia Street'i, Europa Spanlı ara güzdereye çıkaran. Ta çıkaran tur, tutamız kitkinci çiğiz asan, kitkinci sindi, kitkinci kasan. Asia Street'i, Europa Spanlı ara az havada bu. Su. Bölü, tel kaçırız navi, tel eskolo konu tur, start. Ege atam gizis. Asian side aspect, Uskudar, the first jam is 2 kilometers of flight. This is the niche, Greenwich flight, is Karnayat, Dunyas Mills. You should walk in Jang, some Kanchikasan Bursa, biggest sticker, Kanchikasan, Yak, Nam Chikasan, walk in Lakalak Island, touristic island to tour Chikasan. Yes, nice, because Kurt. İçi Kali Kanamanyat Derya Vaz Tuğur Kerski Yüz Derya Vaz Yüz Ne Herçi İçi Asia Dışınginçi Asia Kovurginçi Europe Yüz Yüz Derya Vaz İçi Karan Heri Black Sea Bansı Yapı Karani Marmara Deniz Marmara CS Kanan Parmen Connect İçi Yeni Daha Minti Padneri Gör Öz Gısı Pat Hava Yaşı Kenken Cahi Tamam Çi Beşiktaş Karakoy Sahava Tavis Bumut Vajır Mengdaya istilah panas sah prospect jahazan, ya sejalan saman dari jahaz ship ya yard itu jahat menu. Ini ribuan, ye kaya karena tour, ye pergi sih buat kalustain. Tak korbu baca baca sedikit introduction tu khusus jis kaya sih. Tapi kes daya sih, em kerbau motion start. 2 hours sih tour, 2 hours sih ni man, ye mas total dah em sih sahur jahazan. Ekis nafra cawanim, kunsilera ke dah hai trip cawanim 2 hours. گو اگر تو جو ہے یو تاچھن زاد دروکت چھنی باقی ملک پھت گیا یہ چھ ایزیلی ٹورزم خطر واریا اصل سکوپ آسان یمی کلس تعلیم تو کان چھ چھ بلک ریسٹورنٹ یت گارڈ ریسٹورنٹ چھ ونا اچ فیمس ٹرکش گارڈ آسان تہ یہ گہ امین نچ مین مسجد اپ چھ آسان مصر مارکیٹ تہ پھت ون گرینڈ بازار ایا سوفیا تہ اس کھور کین چھ یہ گو اس عثمان پیلس اس top kapı sarayıyoruz suyu. Onun geçin yara iş emniyeti pekti. Yet iş last time gardas kımız. Yata şu anca balık ekmek. Fish sandwich. De, yim tas video em buranın bana mı uçit. Dihan sağını izleyen ki dimoğun description bu bank kınet. Dihan ki tüm aram san uçit. De, yus Türk yus miyen çi var yon lukkan çağ galas nemi. Ki yus Türk yus işi majority işi Asia smas. Ama çi ki İstanbul'luk thoda. De, be tekirdat edeni. Yim zı şahar çi khali. یم ایروپس منچے باقی چھ 79 سٹیز یم ایشیا منچے ای گو کراتا ٹاور اس ایم وانٹ ٹو نو چھ امس کہانی کس کن لگا گونیش ایک مسلمان ایٹ پٹ واٹ سو تور اپ ور ہوت سائیڈس تے یہ دنی گونیش فلائٹ تے یہ چھ سو جائے یہ چھ جہاز مس وائر کھڑا یا یپن پورٹ چھ بناوان یم چھ بناوان اخ نو پورٹ یم انٹرنیشنل ٹورسٹن بائی سی تم واتن ڈائریکٹلی یتھ پورٹس پہ آو چھ پچھنا کام تہ یہ گہ جلدی ساس تروہ تان گہ چھ کمپلیٹ تہ یہ ساس تروہ کس اثر چھ اصلی سو ایگریمنٹ سو پہ کھلی یتھ کینال پہ کیا اچھ ٹیکس ہوان کھین تو سو گہ وار وار ریگولیٹ یہ سو پورٹ یا ٹورس ریسیونگ سینٹر سے بائنے تہ تم فی کم وقت چلانے آرام سان یتھ نائف اس چھ کس کھ یہ چھ ڈوڑ گھنٹہ نیوان تہ مگر اگر سامان کم ٹائم سو چھ ہکان لکٹن نائمن کھچت تو شکن اصل پر گئی یس چیز سٹیڈیم بشکتاش فیمس سٹیڈیم یہ فٹ بال واریا کریز لکن مزہ آسان تو یہ سٹیڈیم تو یہ سہ پیلس یہ ناؤ دولما بہاجے پیلس اس توپ کپ سارا اس گوڈنیک عثمان پیلس اس تیل تم سہ ترک کر تو تمو بنو پہ نو اخ پہ خطر اخ محل تو سہ بنو تھوڑا ایشین
European standards پٮ۪ٹھ تَتھ منٛز نیٚبرٕ مال تارنہٕ کٲرگر اَننہٕ تہٕ سُہ آو واریاہ اَکھ ہایلی سوفِسٹِکیٹٕڈ بَناونہٕ تہٕ پَتہٕ آے تِم اَتہِ پٮ۪ٹھ ہُم توبہٕ قبہٕ سرا پٮ۪ٹھ آے تِم اور روزنہِ یُس یہِ مٔشیٖد چھِ یہِ چھِ واریاہ فیمَس فوٹوگرافَن خٲطرٕ شامَس عجیٖب اَکھ کَل خراب وِیو تہٕ بیٚیہِ گوٚو اَتہِ واریاہ فیمَس سی فُڈ کۄمپیٖر چھِ یَتھ ٲلوَس منٛز چھِ سامان بَران تہٕ اِنشاء اللہ تَمیُک ویٖڈیو تہِ ہاوو أسۍ سۭتۍ سۭتۍ تہٕ یہِ گوٚو سُہ گۄڈنیُک کٔدٕل یُس یوٗروپ تہٕ ایشیاہَس پانہٕ ؤنۍ کَنٮ۪کٹ چھِ کَران ٹوٹَل چھِ ترٛےٚ کٔدٕل یَتھ چھِ ناو 15 جُلاے کٔدٕل کیٛازِکہِ یُس 15 جُلاے اوس 2014 تَمہِ وِزِ گوٚو ییٚتہِ کوٗپ اَکھ فیل کوٗپ تہٕ تَمہِ پَتہٕ تھوٚوُکھ اَتھ سُہ ناو یہِ اَسہِ کوٚر تھوڑا سِکِپ کیٛازِکہِ یہِ چھِ واریاہ ڈۄڈ گٲنٛٹہٕ جٔرنی أسۍ چھِ کَران شاٹٕس کَرنٕچ کوٗشِش یہِ گوٚو دٔیِم کٔدٕل تہٕ یِم اَتٮ۪تھ وٕچھان چھِ قِلہٕ یِم گٔے تِمَے قِلہٕ یِم اَتھ پٮ۪ٹھ شِپَن ریگُلیٹ ٲسۍ کَرناوان ٹٮ۪کٕس ٲسۍ ہٮ۪وان چھِ پَتہٕ یُس اٮ۪گرِمٮ۪نٛٹ گوٚو تَتھ منٛز ہٮ۪وان ٹٔرکی اَتھ منٛز کٲنٛسی پونٛسہٕ ہیٚتہِ چھِ بٕلیک سی تَتھ منٛز چھِ رَشیا گرٛیٖس یوٗکرین تِم کَنٹرٛیٖز یِوان بٔنۍ کِنۍ چھِ پَتہٕ الگ کَنٹرٛیٖز یِوان اَتھ منٛز چھِ ہٮ۪کان یِم فرٛیٖلی ٹرٛیوٕل کٔرِتھ یُس 2023 یُس مہد یُس پھٕٹہِ تہٕ تَتھ منٛز آسان خٲلی أتھۍ ٹٮ۪کٕس ہٮ۪ن تِم آسان شِپ پَکان تِمَن ہٕنٛدۍ ٹٮ۪کٕس یُس کھووُر کِنۍ چھِ یہِ چھِ تھوڑا زیادٕ پوش علاقہٕ یِوان ماننہٕ ایشیَن سایڈُک اَتھ منٛز گٔے وی آی پی لُکھ روزان اَتھ منٛز چھِ ہیوی وِلاز تِکیٛازِ یہِ چھِ اَکھ واریاہ گرٛیٖن بیٚیہِ چھِنہٕ اَپٲرۍ زیادٕ شور وور آسان کینٛہہ اَوَے چھِ کِہیٖنۍ کِہیٖنۍ مکان اَپٲرۍ اَتھ منٛز چھِ زیادٕ اٮ۪مبیسیٖز تہِ آسان کینٛہہ کینٛہہ خاص یہِ گوٚژھُن حافِظ صٲب یَتھ فرٛیمَس منٛز تہٕ آز روٗد موسم تہِ واریاہ اَصٕل نہ چھِ آسان واریاہ تاپھ یُس اِستانبُلُک موسم چھِ برابر کٔشیٖرِ ہِنٛدۍ پٲٹھۍ رٮ۪تہٕ کالہِ گوٚو واریاہ گرم وَنٛدَس گٔے واریاہ تۭر یِمَن شیٖن چھِ پٮ۪وان واریاہ ییٚتہِ تہٕ مگر لُکھ اوسَن پَنُن پان پَنٕنۍ مکان پَنُن گَرٕ آلرٔڈی تھوٚمُت تۭرِ خٲطرٕ تیار کٔرِتھ یُس کٔشیٖرِ منٛز لیک چھِ کَران سٲنۍ مکان آسان زیادٕ رٮ۪تہٕ کٲلۍ بیسٕڈ وۄنۍ چھِ گژھان واپَس کُن ییٚلہِ اورٕ آے أسۍ یوٗروپیَن سایڈٕ بَٹھِ پَکان پَکان یُس یہِ وٕنۍکٮ۪س یہِ واپَس گژھِ یہِ گژھِ وٕنۍکٮ۪س ایشیَن سایڈٕ واپَس بَٹھِ بَٹھِ یَپٲرۍ چھِ اَکھ فیمَس اَکھ جاے یَتھ ناو چھُ اِشکِدار یَتھ منٛز یہِ لۄکُٹ ٹاوَر چھُ تُہۍ وٕچھان اَتھ وَنان قٕزخُلیسی مطلب گوٚو میٖڈیَنٕز ٹاوَر اَتھ چھِ اَکھ واریاہ اَکھ اَصٕل فوٹوگرٛافِک وِو نیران شامَس اَتھ چھِ یِم بیٚہوان بَنڈَس پٮ۪ٹھ چاے چیٚنۍ ییٚتیُک ٹوٚٹھ چیٚنۍ یَتھ ناو چھِ بٕلیک ٹی تہٕ یہِ چھِ اَکھ ٹٔرکی ہُنٛد اَکھ وَن آف فیمَس بِلڈِنٛگٕس اور چھِنہٕ زیادٕ گژھان لُکھ یہِ چھِ واریاہ اَکھ لۄکُٹ آیلینٛڈ آیلینٛڈَس چھِ یہِ چھِ اَکھ لۄکُٹ ناوا ہِش بوٗزِو تُہۍ شاٹ تہٕ وۄنۍ چھِ اَتھ آے أسۍ واپَس پنٛنِس مُقامَس پٮ۪ٹھ ییٚتہِ درٛامٕتۍ أسۍ اَمہِ نیمہِ پٮ۪ٹھ کیٛازِکہِ یُس اَمہِ نیمہِ چھُ اِستانبُلُک ٹوٗرِسٹِک سٮ۪نٹَر یہِ چھِ منٛز مین اِستانبُل یُس کانسٹَنٹِنیا اوس کانسٹَنٹِپُل یُس اوس سُہ چھُ یِہوٚے اِستانبُل وٕنۍکٮ۪س چھِ مٔشیٖدٕے یاژٕ یُس ہیٚرِم پہاڑٕ کُن مٔشیٖد چھےٚ اَتھ چھِ ناو سُلیمان جامی مےٚ چھِ اَتھ پٮ۪ٹھ آلرٔڈی ویٖڈیو بَنومُت تَمِچ لِنٛک ڈِسکرٛپشَن منٛز آسہِ اُمید چھِ تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد آمُت تہٕ اگر یِم لُکھ چاہان چھِ یور یِن بہٕ چھُس وَنان تُہۍ یِیِو تُہۍ کٔرِو ٹرٛاوٕل کیٛازِکہِ تُہۍ چھِ واریاہ ہی بہتریٖن اَکھ پٕلیس یُس أکِس اِنسانَس پَزِ ٹرٛاوٕل کَرُن تہٕ بیٚیہِ چھِنہٕ زیادٕ درٛوگ تہِ کینٛہہ تہٕ اِنشاء اللہ تُہۍ وٕچھِو واریاہ خۄش ٹرکی منٛز بیٚیہِ کٔرِو یہِ ویٖڈیو شِیَر تِمَن سارنٕے تانۍ یِمَن نہٕ موقعہٕ مِلہِ ٹرٛاوٕل کَرنہٕ خٲطرٕ وۄنۍ کَرو أسۍ تہِ پَنٕنۍ گٲڑۍ پارٕک یا پَنُن شِپ کَران یِم پارٕک تہٕ أسۍ وَسو پَتہٕ کُن تہٕ پَتہٕ کَرو أسۍ پَنٕنۍ جٔرنی کَنٹِنیوٗ اِنشاء اللہ بیٚیہِ کُنہِ وِزِ سَمکھو اَسلامُ علیکُم